بیمارن ہٕنٛز شفایابی خٲطرٕ، حاجت مندن ہٕنٛز حاجت روٲیی خٲطرٕ، سلامتی ایران، سلامتی سرزمین ایران، سلامتی مومنین و مومنات ایران، برشان امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف و سہل اللہ تعالیٰ مخرجہ الشریف۔ بیت آواز اکھ مرتبہ صلوات۔ ہاونٲے بٔنِتھ بیدار، روح اوس کران شب بیتاب صبح مسا کمہِ دمے دار تاب دۄہا۔ دار نیام ہٮ۪تھ دمے زن جُرد شیران۔ لیکھان تہِ گٔے سراپا زن آسمان، تہِ گٔے سراپا۔ خدا کٔرِنو دیٖن دُنیا آباد۔ صلوات آسہِ۔ تہِ گٔے سراپا زن آسمان، تہِ گٔے سراپا۔ ؤنِو سٲری زن الانے تیغ کوہ بر کہِ تہِ گٔے سراپا زن آسمان، تہِ گٔے سراپا۔ جوانو ہیٚیِو نا سٲری مولٲیی بٔنِتھ بر زبان زن الانے تیغ کوہ بر کہِ۔ کریس برابر زٕ اڈ شاہ حیدر، کریس برابر زٕ اڈ۔ پتہٕ ہسا واے بیجیر۔ کرٮ۪س برابر زٕ اَڈٕ شاہے دُسر، کرٮ۪س برابر زٕ اَڈٕ۔ جِن و اِنسانے دِیَس خۄدا سوٲرۍ بیجیر۔ ذاکر رحمان کِس روحس سوٗزِو اکھ آواز بلند صلوات۔ یِمن یی ہے سمجھ یہِ، کس چھُ کران ذبح؟ کُس چھُس کران؟ سورُے، سورُے وَنہٕ بہٕ، اکھ رَژھ تہِ ترٛاوٕ نہٕ۔ مےٚ چھُ گۄڈٕ ایٚکٹِویٹ کَرُن ہوٚٹ، ٹھیٖک؟ کرٮ۪س برابر زٕ اَڈٕ شاہے دُسر، کرٮ۪س برابر زٕ اَڈٕ۔ جِن و اِنسانے دِیَس خۄدا سوٲرۍ بیجیر۔ بہرحال، کم علمی ہٕنٛدِ سببہٕ مُمکِن چھُ مےٚ تَگہِ نہٕ حق ادٲیی کَرٕنۍ۔ البتہ کینٛہہ جملہٕ تُہنٛدِس خدمتس منٛز۔ ذوالفقار امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ پروردگار عالمن بخش انسانس نعمات۔ نعمات کم چھِ؟ یِم چھِ پروردگار عالمن انسانس چشمہٕ دِژمٕژ۔ کمہِ خٲطرٕ؟ چشمو سۭتۍ چھِ أسۍ وٕچھان۔ بہٕ اگر تۄہہِ جوانن منٛز ذوالفقار علی مرتضیٰ تہِ وٕچھِتھ ضرب لایان، ؤنِو۔ تیٚلہِ ؤنِو بڑِ پہن صلوات۔ پروردگار عالمن بخش انسانس زبان کلام کرنہٕ خٲطرٕ، ذوالفقار تہِ ٲس کلام کران۔ پروردگار عالمن بخش انسانس سپاینل کارڈ تھم، یتھ ونان چھِ أسۍ کٲشِرۍ پٲٹھۍ کمرُک پن۔ سُہ خم تہِ اوس شیرِ خۄداے سُنٛد ذوالفقار منٛز۔ غرض کہِ انسانس دیُت پروردگار عالمن شعور، تمیز۔ ذوالفقار منٛز تہِ اوس تمیز، توے ووٚن مصنفن کرٮ۪س برابر۔ برابر معنی کیٛاہ گوٚو؟ برابر معنی کیٛاہ گوٚو؟ نہ، زٕ چھِ بدل۔ برابر معنی کیٛاہ گوٚو؟ تمیز سان مٲنس ضرب۔ پتہٕ ییٚلہِ تُلُکھ، تتہِ درٛاو برابر، تتہِ درٛاو نہٕ 1 گرام تہِ علاوٕ، برابر ٲسۍ نہٕ زٕ حصہٕ کٔرمٕتۍ۔ کرو ابتدا مضموٗنِ ذوالفقار، مضموٗنِ تیز چھِس ونان۔ مومنین، علی ابن ابی طالب علیہ الصلوۃ والسلام، ییٚلہِ ذوالفقار ہٮ۪تھ میدان اوس نیران، یُس پرِ ہا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ سپدِ ہا رستگار۔ یُس انکار اوس کران پروردگار عالم سٕنٛدِس وحدانیتس، رسول اکرم سٕنٛدِس رسالتس، اور مقابلس منٛز اوس یِوان میدانس منٛز، دپان تیُتھ اوس جوہر ذوالفقار، تِتھۍ ٲسۍ معجزات امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ ییٚلہِ جوہر وٕچھُکھ اتھ خیبرس منٛز شیرِ خۄداے سٕنٛدِ ذوالفقارِ، دپان کینٛژھو روٚٹ غار، وُنیُک تام تہِ درٛاے نہٕ تِمو غارو منٛزٕ، یِتھ پٲٹھۍ آز بنکرن منٛز درٛامٕتۍ چھِ۔ توجہ چھا سارنٕے؟ علی مرتضیٰ علیہ الصلوۃ والسلامن کٔرۍ وٲسِدِ نار، انشاءاللہ آز کرِ فرزند امیر المؤمنین امام المتقین علی ابن ابی طالب علیہ الصلوۃ والسلام، آیت اللہ مجتبیٰ خامنائی، پروردگار عالم تھٲوِن تٔمۍ سُنٛد سایہِ موٗجوٗد۔ انشاءاللہ آز ژَٹہِ سُہ زٕ حصہٕ، کرِ سُہ نیتن یاہوس تہِ تہٕ ٹرمپس تہِ، اور اسرائیل سپنہِ وٲسِدِ نار۔ نعرہ حیدری! حیدری! اکھ نعرہ پشتن! اکھ نعرہ حیدری! حیدری! صلوات کُس پرِ؟ ونان مصنف رٹن غارِ عدمے، غار روٚٹُکھ تیُتھ ووت ظٲہِر بیٖم ذوالفقار علی مرتضیٰ علیہ الصلوۃ والسلام۔ وۄنۍ اوس سوال وٕچھِتھ کیٛاہ اوس پروردگار عالمن دِژ انسانس چشمہٕ، ذوالفقار منٛز تہِ آسہٕ چشمہٕ۔ دپان ییٚلہِ مالک اشتر جنگس منٛز واریاہ برونٛٹھ درٛاو، مولاہن اوٚن ناد تہِ، دوٚپُس، مالک، نہ چھُکھ دٔچھُن وٕچھان، نہ چھُکھ کھووُر وٕچھان، یُس یہِ لگان چھُ، سُہ چھُ ہن وٲسِدِ نار کران۔ مولا، بہٕ حض لگہٕ قربان، مےٚ پٮ۪ٹھ کیٛاہ حُکُم؟ دوٚپُس، ژےٚ پٮ۪ٹھ چھُنہٕ مالک کِہیٖنۍ حُکُم۔ یُس ہسا یہِ میٛٲنۍ ذوالفقار چھُ، یہِ چھُ گۄڈٕ 1000 پُشتس پٮ۪ٹھ نظر کران۔ اگر 1000 پُشتہٕ منٛز اکھ مومن یِنہٕ وول آسہِ، یہِ چھُنہٕ تس شِکار کران۔ دوٚیِم جملہٕ روٗز کران شب بیدارے۔ شب بیدار ٲس ییٖتِس کالس تہِ مولا سٕنٛدِس گرس منٛز ٲس۔ مےٚ کوٚر گۄڈَے عرض تِمن، دوٚپُس، ذوالفقارس کیٛاہ ٲس شۄنٛگنٕچ ضروٗرت؟ نہ، نہ، نہ۔ یِم اِنسانس منٛز خصوٗصیات خۄدایَن دِژ، تِم آسہٕ سارے شیرِ خۄداے سٕنٛدِ ذوالفقارِ منٛز۔ اگر وَنو، یہِ کیٛازِ ٲس راتَس بیدار آسان؟ دَپان اوس، اگر مولاہَن ناد دیُتُم، بہٕ گژھٕ نہٕ نِندرِ منٛز آسٕنۍ۔ انتظارس ٲس آسان، کر دی مےٚ مولا ناد، بہٕ گژھٕ جنگ کِس میدانس منٛز۔ اما ییٚلہِ اذن اوسُس میلان، کالے ٲس عرض کران، مولا، صُبحس چھُ جنگس منٛز گژھُن، میدان چھُ گژھُن، دِیِو نا مےٚ اجازت، بہٕ گژھٕ ہا کالے۔ دپان ییٚلہِ گژھان اوس، اجازت اوسُس میلان، گۄڈٕنیُک خطاب ٲس کران ذوالفقار علی ابن ابی طالب علیہ الصلوۃ والسلام، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، الیوم ولی اللہ و وصی رسول اللہ صلی اللہ علیہ وآلہ و خلیفتہ بلا فاصل۔ وۄنۍ وَنو تمیٖز، مگر اَمہِ خٲطرٕ چھُ کۄٹھٮ۪ن پٮ۪ٹھ ضروٗری بِہُن۔ بیٚیہِ وَ؟ بیٚیہِ ؤتھِو سٲری کۄٹھٮ۪ن پٮ۪ٹھ۔ کیٛازِ یہِ چھُ جملہٕ، یہِ جملہٕ مُکمل کٔرِتھ چھِ صلوات سوزٕنۍ برابر نجف تام۔ نجف تام چھِ صلوات سوزٕنۍ، ہدیہِ کرو شیرِ خۄدایَس دٮ۪وٕ، ایران کٮ۪ن مُشکِلاتن سپنہِ آسان۔ تمیٖز کیٛاہ اوس شیرِ خۄداے سٕنٛدِ ذوالفقارِ منٛز؟ دَپان معاویہ چھُ أکِس أکِس قوی پہلوانس سوزان میدان۔ یوٚتام سوٗزٕنۍ 17 قوی پہلوان، نقاب پوشا چھُ میدانس منٛز أمۍ سٕنٛدۍ 17 بٲے وٲسِلہِ نار کٔرِتھ۔ وۄنۍ چھُس نہٕ مانان میدان گژھُن کٕہٕنۍ۔ وۄنۍ دوٚپ تِم، سورُے لشکر گٔژھِو، أنِوُکھ یِم 17 توتہِ واپس۔ دَپان یہِ لشکر گوٚو، یِم 17 أنِکھ واپس۔ یہِ کُس ضرب لایان چھُ کُس؟ پہچان چھنہٕ گژھان کِہیٖنۍ، یہِ حض چھُ نقاب پوش۔ دَپان معاویہن منٛگنٲو ترٛکٕر۔ دَپان ییٚلہِ ترٛکٕر منٛگنٲوٕن، بدنُک اوٚڑ حصہٕ ترٛووُن أکِس پوترِس منٛز، ییٚمہِ اَندٕ ترٛووُن اوٚڑ حصہٕ۔ دَپان یہِ درٛاو برابر، اَتھ درٛاے نہٕ اَکھ گرٛام تہِ فرق کِہیٖنۍ۔ دوٚپنَکھ، "او، یہِ چھُ ضربِ امیر المومنین، یُس نقاب پوش وٕچھُن، سُہ چھُ شیرِ خدا علی ابن ابی طالب۔" یُتُے یوت نہٕ، وۄنۍ ما دٔپِو تُہۍ، سید صٲب، کیٛاہ شیرِ خۄداے سُنٛد ذوالفقار چھا بدل مارٲنی یٲژ ٲسمٕژ آسان؟ نہ، أمۍ چھُ تبلیغ تہِ کوٚرمُت۔ 24 وُہُر اوس عالمُک امام علی ابن ابی طالب علیہ الصلوۃ والسلام۔ ییٚلہِ پیغمبر صٲبن سوٗز عیٖسٲیی آبٲدی وٲلِس علاقس منٛز بغرضِ تبلیغ۔ امہِ دۄہ اوس عیٖسٲیَن اینول ڈے، لایک یِتھ پٲٹھۍ أسۍ یِم عیٖسٲے چھِ مناوان کرسمس 25 ڈسمبرس پٮ۪ٹھ۔ یُتھُے اینول ڈے اوس، تمام عیٖسٲیی ٲسۍ جمع، تمام رٲہِب ٲسۍ آمٕتۍ، بادشاہ تہِ اوس۔ اصوٗل اوس، ہر ؤریہِ اوس راہب دِوان درس و تدریس پننِس قومس۔ کتھ قومس؟ عیٖسٲیی قومس۔ دپان بادشاہن بُلوو رٲہب۔ دوٚپُس، "رٲہبا وۄتھ سا۔" تُلُن، کیٛاہ اوسُس ناو تہِ چھَم نہٕ پَے۔ دپان ییٚلہِ تھوٚد ووٚتھ، ہٮ۪وان چھُ وَنُن، زبان چھَنہٕ یَلہٕ گژھان کینٛہہ۔ ہٮ۪وان چھُ رٲہب وَنُن، پننِس قومس تبلیغ کرُن، زبان چھَنہٕ یَلہٕ گژھان کینٛہہ۔ بادشاہن دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "مےٚ چھَنہٕ زبان یَلہٕ گژھان کینٛہہ۔" دوٚپُس، "دٔلیٖل؟ ژٕ چھُکھ یوٗتاہ بوٚڑ عالم، ژےٚ چھے نا پتہ ژےٚ کیٛازِ چھے نہٕ زبان یَلہٕ گژھان؟" دپان رٲہبن ترٛٲو سٲرسٕے مجمعس پٮ۪ٹھ، وٕچھِو رٲہب تہِ کتہِ اوس، سٲرسٕے مجمعس پٮ۪ٹھ نظر۔ دوٚپُس، "بادشاہ، ییٖتِس کالس یہِ جوان یتھ محفلہِ منٛز چھُ، تیٖتِس کالس گژھِ نہٕ میٲنۍ زبان یَلہٕ کینٛہہ۔" بادشاہ تہِ لوٚگ سونٛچس منٛز، سونٛچ وِچار کرنہِ۔ دوٚپُن، ہے، یہِ جوان چھُ، میٲنِس عٲلمس چھَنہٕ زبانٕے یَلہٕ، یہِ نہ چھُنہٕ کم پایہِ جوان۔ دپان، یہِ جوان بُلوو۔ بادشاہن دوٚپُس، دوٚپُس، "جوان، ژےٚ کیٛاہ چھُے ناو؟" دوٚپُس، "مےٚ چھُ ناو ایلیا، مےٚ چھُ ناو ایلیا۔" رٲہب چھُ ووٚتھُس، دوٚپنَس، "جوان، مےٚ چھُ پوٚرمُت اِنجیٖلَس اندر ایلیا ناو۔ کیٛاہ تُہۍ ما چھِو تِمَے؟" دوٚپُس، "بیٚیہِ کیٛاہ چھُے پوٚرمُت؟" دوٚپُس، "بیٚیہِ چھُم پوٚرمُت سُہ ہسا آسہِ احمد سُنٛد جانشیٖن۔ بیٚیہِ چھُم پوٚرمُت یہِ ایلیا آسہِ احمد سُنٛد جانشیٖن۔ کیٛاہ تُہی ما چھِو؟" دوٚپُس، "آ، بٕے چھُس سُہ ایلیا یُس محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد جانشیٖن چھُ۔" دوٚپُس، "اے ایلیا، مےٚ حض چھُ پوٚرمُت، یُس ہسا یہِ ایلیا آسہِ، یہِ آسہِ اعلیٰ پایُک عالمِ دیٖن۔" دوٚپُس، "کیٛاہ بہٕ ہٮ۪کا تۄہہِ ہتھ سوال کٔرِتھ؟" دوٚپُس، "وَن سا، تورات منٛز پرٛژھکھا، زبوٗر منٛز پرٛژھکھا کِنہٕ اِنجیٖل منٛز پرٛژھکھ؟" دوٚپُس، "بہٕ حض کرٕ اِنجیٖلٕکۍ 100 سوال۔" اے الیاس، سُہ اکھ کیٛاہ چھُ یتھ منٛز زٕ چھِ؟ تِم زٕ کیٛاہ یتھ نہٕ ترٛےٚ؟ سُہ ترٛےٚ کیٛاہ یتھ نہٕ ژور؟ سُہ ژور کیٛاہ یتھ نہٕ؟ سُہ پانٛژھ کیٛاہ یتھ نہٕ؟ سُہ 12 کیٛاہ یتھ نہٕ؟ سُہ 12 کیٛاہ یتھ نہٕ؟ سُہ 90 کیٛاہ یتھ نہٕ؟ ما چھُو ییٚتہِ؟ گوٚو اَمیُک مطلب تۄہہِ چھُو نِندٕر کھسان۔ سُہ 90 کیٛاہ یتھ نہٕ 91؟ سُہ 100 کیٛاہ یتھ نہٕ 101؟ یِمے 100 سوال کٔرۍ رٲہبن شیرِ خۄدایس۔ یا رٲہبا، سُہ اکھ چھُ پروردگار یتھ نہٕ دوٚیِم چھُ، تِم زٕ چھِ دۄہ تہٕ راتھ یتھ نہٕ ترٛیٚیِم چھُ کینٛہہ، تِم ترٛےٚ چھِ طلاق یتھ نہٕ ژوٗرِم چھُ کینٛہہ، تِم ژور چھِ اربع عناصر یِمو سۭتۍ حضرت آدم آو خلق کرنہٕ، نار، ہوا، میٚژ تہٕ آب، پوٗنٛژِم چھُنہٕ کِہیٖنۍ۔ دوٚپُس، رٲہبا، سُہ رٲہبن کوٚر سوال، اے الیاس، سُہ 12 کیٛاہ یتھ نہٕ 13؟ دوٚپُس، ہے، اگر پرکھ، پر لا الہ الا اللہ، یِم کیٛاہ چھِ 12 حروف؟ اگر پرکھ، پر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم کیٛاہ چھِ 12 حروف؟ ییٚمِس احمد سُنٛد ناو ہیوٚت، تٔمۍ سٕنٛدِ جانشیٖن کیٛاہ چھِ 12؟ علی ابن ابی طالب، امام حسن مجتبیٰ اور امام حسین زین العابدین محمد باقر، جعفر صادق، موسیٰ کاظم، غریب الغرباء، محمد تقی، علی نقی، حسن عسکری، امام زمانہ۔ ییٚمہِ ساتہٕ سوالن ہتن دیُتنس جواب، وۄنۍ کیُتھ مطمئن گژھِ ہا یہِ گژھُن؟ گژھِ ہا نہٕ؟ نہ۔ ایلیا، مےٚ ہسا چھُ پوٚرمُت، یُس یہِ ایلیا آسہِ، یہِ چھُ صاحبِ ذوالفقار۔ یہِ ہسا آسہِ صاحبِ ذوالفقار۔ تواریٖخ چھِ لیکھان شیرِ خۄدایَس چھَنہٕ ذوالفقار سۭتۍ کینٛہہ۔ اما روایت کران حضرت فاطمۃ الزہرا سلام اللہ علیہا، بہٕ ہسا ٲسٕس حجرس منٛز تشریف فرما، اکھ دستِ مبارک آو، أمۍ نی ذوالفقار۔ یہِ چھُ سانہِ خٲطرٕ شیرِ خۄداے سُنٛد رُتبہٕ باوان حضرت زہراہس۔ نتہٕ چھےٚ سٲرٕے خبر، لیکن سانہِ خٲطرٕ رُتبہٕ باوان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اکھ دستِ مبارک آو، أمۍ نی ذوالفقار۔ بہٕ ہسا گٔیَس فوراً پننِس بابس نِش، بابا، ذوالفقار آویزاں، دستِ مبارک آو، أمۍ نی ذوالفقار۔ مےٚ ووٚنکھ نا بابا، ماجرٕ کیٛاہ چھُ؟ دوٚپنس، کوٗر بامبرنٕچ چھنہٕ ضروٗرت۔ یہِ چھُ رٲہبس، یہِ چھُ عیسٲیی قومس، یہِ چھُ بادشاہس پرُن لا الہ الا اللہ۔ دپان ییٚمہِ ساتہٕ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام نیانہِ منٛز کٔر ذوالفقار، دپان عیسٲیی قومن، بادشاہن، رٲہبن ییٚلہِ زیارت ذوالفقار کٔر، تٔتی پوٚرُکھ لا الہ الا اللہ محمد رسول اللہ۔ ذوالفقار ما کوٚر سارے کٲنٛسہِ؟ وَنو ییٚمہِ سۭتۍ نہ، یعنی زیارت کٔرٕکھ تمامن ہٕنٛدِ زبٲنۍ پٮ۪ٹھ گوٚو جٲری، کلمس کٔر تلقین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اَتھ سۭتۍ۔ کم تہِ گٔے سراپا زن آسمان۔ دپان تیٖژاہ ٲس ذوالفقار زیٹھان زن ٲس آسمان کھسان۔ توے رسول اکرم صلی اللہ علیہ وآلہ وسلم شخصا، یا نبی، پروردگار عالمن بخش عظمت حضرت موسیٰ علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تیٖر کھیوٚل ہٮ۪تھ اوس نیران، پنُن لوٚنٛگ اوس ہیوٚر وات آسان، عصا اوس نہٕ واتان۔ پروردگارن بخش عظمت اتھ عصاہس منٛز، پتہٕ اوس یہِ زیٹھان، پتہٕ اوس دِوان وقتُک نبی دٕنن اتھ، پن پان اوس پٮ۪وان، پتہٕ کھٮ۪وان کم ٲسۍ؟ تیٖر ٲسۍ کھٮ۪وان۔ یا نبی، تۄہہِ نِش چھا یُتھ کانٛہہ معجزہ بمثل عصای موسیٰ؟ پیغمبر صٲبن چھُس وقت، ییٚمہِ دۄہ گٔے زِ دپان ییٚلہِ یہِ شخص گوٚو، یہِ چھُ دوٗرے وٕچھان منظر۔ منظر کیٛاہ وٕچھِ؟ دٔچھُن کُن پیٚیَس نظر، اَتہِ وٕچھُن علی مرتضیٰ۔ کھووُر کُن پیٚیَس نظر، اَتہِ وٕچھُن علی مرتضیٰ۔ ہیوٚر ترٛٲوٕن نظر، اَتہِ تہِ وٕچھُن مولا۔ یپٲرۍ یپٲرۍ نظر چھُ ترٛاوان، تپٲرۍ تپٲرۍ چھُ وٕچھان علی مرتضیٰ علیہ الصلوۃ والسلام۔ پانس گوٚو شک و شبہ، دوٚپُن، شاید چھَنہٕ مےٚ حالات ٹھیٖک، اَپٲرۍ کیٛازِ چھُسَن بہٕ پرٛٮ۪تھ طرفہٕ وٕچھان؟ گرٕ گوٚو، دَپان آب چھوٚکُن، چشمہٕ کَرٮ۪ن صاف، بیٚیہِ ووت أتی۔ وۄنۍ چھُنہٕ یہِ یُتُے یوت وٕچھان کینٛہہ، وۄنۍ یپٲرۍ یپٲرۍ نظر چھَس پٮ۪وان، تپٲرۍ تپٲرۍ چھُ وٕچھان علی مرتضیٰ۔ دوٚپُن، پانہٕ اگر اَکُے چھُ علی مرتضیٰ، بہٕ کیٛازِ وٕچھان ہر طرفہٕ؟ بہٕ کیٛازِ وٕچھان؟ بیٚیہِ کیٛاہ وٕچھُن سۭتۍ سۭتۍ؟ سۭتۍ سۭتۍ وٕچھُن، اگر کُفار وٕچھُن دوٗر، یہِ ذوالفقار علی مرتضیٰ وٕچھُن زیٹھان بمثل عصای موسیٰ۔ گرس برابر زن خۄدا تھٲوِن مےٚ ییٚمۍ سُنٛد وۄستادن ہُنٛد سایہِ موٗجوٗد، یِمن بُزرگن ہٕنٛدِ صحت و سلامتی خٲطرٕ پروردگار عالم کَرِ یِمن جوانن رُت روزگار عطا۔ یِہنٛدِ صحت و سلامتی خٲطرٕ، یِمن ماجن ہٕنٛدِ بیٚنٮ۪ن ہٕنٛدِ صحت و سلامتی خٲطرٕ، ییٚمہِ گامہٕ کہِ قوم کہِ صحت و سلامتی خٲطرٕ بشانِ جناب زینب سلام اللہ علیہا اکھ صلوات۔ دپان کَرٮ۪س برابر زٕ اَتھٕ۔ جبرائیل امین علیہ السلام پنٕنۍ ترٛےٚ وقت ونان۔ مےٚ ہسا تُلۍ قومِ لوٗطٕکۍ ستھ شہر پننٮ۪ن پرن، بستی ہٮ۪تھ، جِن و اِنس ہٮ۪تھ، مگر وزنا باسیوم نہٕ۔ کٔژ شہر؟ ستھ شہر۔ وزنا باسیوم نہٕ کینٛہہ۔ کہو بایو لوے حضرت یوسف چہس، مےٚ روٚٹ پننٮ۪ن پرن پٮ۪ٹھ، وزنا باسیوم نہٕ۔ أسۍ کرو گُلۍ گٔنڈِتھ عرض، یا جبرائیل، اسہِ ؤنِو نا تیٚلہِ مُشکِل تریٖن وقت کُس اوس، وزن کتھ اوس؟ فرماوان جبرائیل امین، دپان ییٚمہِ ساتہٕ علی مرتضیٰ علیہ الصلوۃ والسلامن ضرب لوے مرحبس، تٔمۍ حظ اوس ضرب لویمُت، مےٚ آو خۄداے سُنٛد حُکُم، جبرائیل، جل گژھو، یہِ ضرب رٹو پننٮ۪ن پرن پٮ۪ٹھ، والہِ ذوالفقار رٹو پننٮ۪ن پرن پٮ۪ٹھ، اگر نہٕ مقامس پٮ۪ٹھ واتکھ زٔمیٖنٕکۍ ستھ طبق گژھن آز ژھٮ۪نان۔ جبرائیل علیہ السلام روایت کران، یوٗتاہ اوس قوی سُہ ضرب، بازوی علی رٔٹِتھ اوس حضرت میکائیل، حضرت اسرافیل۔ حضرت اسرافیل تہٕ حضرت میکائیل اوس بازوی علی مرتضیٰ علیہ الصلوۃ والسلامس تھپھ کٔرِتھ۔ تمہِ پتہٕ تہِ اوس تیوٗتاہ وزن ذوالفقار، زن اوس سورُے عالم بر و عالم بحر، زن اوس سورُے عالم کثیف و عالم لطیف۔ ییٖتیٛاہ تہِ پروردگار عالمن عالم پٲدٕ کٔرۍ، زن ٲسۍ سٲری عالم میانٮ۪ن پرن پٮ۪ٹھ بِہِتھ، تیوٗت اوس وزن اتھ ذوالفقار۔ تُہُنٛد رُتبہٕ روشن تر از محروما۔ فتح کتھ چھِ ونان؟ ہاں؟ فتح کتھ چھِ ونان؟ دپان زیننس۔ نہ۔ سُہ گوٚو فے تے ہے، گوٚو زینُن، کامیٲبی۔ یہِ چھُ فے تے یے، یَس پٮ۪ٹھ کھڑا الف، گوٚو فتح۔ فتح چھُ ونان جوانس۔ فتح چھُ ونان بہادرس۔ لا کیٛاہ گوٚو؟ انکار۔ ییٚلہِ أسۍ پروردگار عالم سٕنٛدِ وحدانیتُک اقرار چھُ کران، أسۍ چھِ پران لا الہ الا اللہ، یعنی کٕہٕنۍ چھُنہٕ سوائے پروردگار۔ یِتھے پٲٹھۍ یہِ چھُ آیت تہِ پروردگار، کلام پروردگار۔ لا فتح، اے انسان، لا، انکار کر سا تمامن بہادرن۔ شداد ما ونہِ، نمرود ما ونہِ، عمرو ما ونہِ، عنتر ما ونہِ، مرحب ما ونہِ، حارث ما ونہِ، بہٕ چھُس بہادر۔ نہ، لا فتح، تبرا، بیزٲری ہُنٛد اعلان۔ کٕہٕنۍ چھُنہٕ کائناتس منٛز بہادر الا علی۔ اگر کائناتس منٛز کانٛہہ بہادر جوان چھُ، سُہ چھُ فقط علی ابن ابی طالب۔ مسلمانو دیُت لقب سیف اللہ کس؟ خالد بن ولیدس۔ سبحان اللہ۔ سیف اللہ چھُ خالد بن ولید، یہِ چھُ آیت کلام پروردگار، اتھ چھنہٕ چوٗ چرا کینٛہہ، یہِ چھُ پروردگار عالم پانہٕ فرمان، لا سیف۔ کر سا تمام۔ اگر سیف اللہ کائناتس منٛز چھُ کانٛہہ، اوس کانٛہہ، روزِ کانٛہہ، سُہ چھُ فقط علی ابن ابی طالب۔ مرحب ییٚلہِ ؤسۍ نار، اوٚتام ٲسۍ 39 دۄہ گٔمٕتۍ۔ اکھ گوٚو، یہِ ٲس چپنہِ واپس۔ بیٛاکھ گوٚو، تٔمۍ ترٛوو علمٕے تٔتی تہٕ واپس آو۔ وجہ کیٛاہ اوس؟ اَتہِ وُچھُکھ مرحب قوی پہلوان۔ واپس آیہِ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ شبس منٛز اعلان کران، بہٕ ہسا دِمہٕ پگاہ تس علم یُس گرِ فرار آسہِ۔ گرِ فرار یعنی ییٚمۍ دُشمنس زٕہٕنۍ پُشت آسہِ کوٚرمُت، ییٚمۍ نہٕ میدان آسہِ زٕہٕنۍ ترٛوومُت۔ دپان ییٚلہِ صبح پھوٚت، خیمہٕ منٛز درٛاے نٮ۪بر رسول اکرم صلی اللہ علیہ وسلم۔ نادى يا مظهر العجائب، تجد عودتك في النبا، كل هم وغم سينجلي، بعظمتك يا الله، بنبوتك يا محمد صلى الله عليه وآله وسلم، بولايتك يا علي، يا علي، يا علي عليه السلام، أدركنا۔ یہِ نادِ علی پرن مشکل کشٲیی کٔر علی مرتضیٰ علیہ الصلوۃ والسلام رسول خدایس۔ حضرت آدمس توبہٕ اوسُس نہٕ قبوٗل گژھان۔ توبہٕ گوٚو قبوٗل محمد علی ابن ابی طالب۔ حضرت نوح سٕنٛدِ کشتی اگر خراب گوٚو، مدد علی ابن ابی طالب۔ اگر حضرت ابراہیم سٕنٛدِس نارس گُلزار سپدیو، گوٚو مدد علی ابن ابی طالب۔ اگر شلوتس منٛز کٲنٛسہِ مُشکِل آو، تس کُس آو بَرناونہٕ؟ مرتضیٰ علیہ السلام۔ آز چھِ سٲری عزادار دِل۔ آز چھُ سورُے قوم بے قرار۔ کیٛازِ أسۍ چھِ چشمن برونٛٹھ کُن نیران۔ آز نہ، آز شبس منٛز پکان۔ ضرورت چھِ آز۔ آز أسۍ کوٚت گژھو؟ آز کانٛہہ وَتھ چھَنہٕ ژےٚ سِوا۔ اگر تۄہہِ چھِ بیٚیہِ جناب زینب سلام اللہ بحق اسیر شام امام زین العابدین علیہ الصلوۃ والسلام۔ پروردگارا، بحق علی ابن ابی طالب علیہ الصلوۃ والسلام ایرانس تل رٲچھ تہٕ رفع کر۔ آمین۔ مومنین راتھ ٲسۍ أکِس زخمس وَنان، بیٚکِس زخمس وَنان۔ کیٛازِ 21 شب منوو شب ضربت، راتُک شب اوس شب عیادت، أزیُک شب چھُ شب شہادت۔ مایہِ أسۍ اَنون شفیع سُے أسۍ اَنون شفیع سُے دولہٕ۔ خۄدایا، أسۍ چھِ اَنون شفیع سُے تو۔ اے یُس ہا شامِ غریب آو، اے جناب زینبس خیمن رٲچھ کرنہِ، نہ ودان ودان دیٖوُس نا آلو۔ أسۍ اَنون شفیع سُے تو۔ دٲدۍ لگے زانہِ دود۔ اوٚتام ییٚلہِ مجلِسہِ منٛز یِوان ٲسۍ، کینٛہہ دٲدۍ لگے۔ مگر آز چھُ سورُے قومٕے زخمی گوٚمُت۔ آز یہِ قوم چھُ بے پر۔ ینہٕ زامٕتۍ ٲسۍ، وُنیُک تام نہ وُچھ کانٛہہ نبی، نہ وُچھ کانٛہہ امام۔ اَسہِ اوس فقط یہِ نوٗر اکھ وُچھمُت، یہِ سید سُنٛد نوٗر، رہبر سُنٛد نوٗر۔ اَدٕ أسۍ کوٚت گژھو؟ خۄدایا، أسۍ اَنون شفیع سُے تو۔ 11 شب۔ اُمید چھم تُہۍ ؤنِو یتھ منٛز۔ ییٚلہِ سرٛان اوس دِوان امام حسن مجتبیٰ پننِس بابس علی مرتضیٰ، دپان سرٛان دِوان دِوان ژٔج ودن باکھ نیٖرِتھ۔ از کیٛازِ چھُو ودان؟ صحابیو ییٚلہِ عرض کوٚر، ادٕ ییٚلہِ بابس ٲسِو سرٛان دِوان زار زار، کیٛازِ ژٔجِو باکھ نیٖرِتھ؟ امام حسن مجتبیٰ فرماوان، میٲنِس بابس ٲسۍ شانۂ مبارکن پٮ۪ٹھ زخم گٔمٕتۍ نمودار۔ تازٕ زخم ٲسۍ۔ آز تِم کِتھۍ زخم ٲسۍ؟ اے، میون باب اوس نا یتیٖمن، محتاجن، مسکیٖنن، مسافرن راتس بور آسان ساران۔ اے، یِمو ٲسۍ تِمے زخم میٲنِس بابس شیرِ پتہٕ۔ ؤلِو سُے علی مرتضیٰ انور شفیع۔ یس یِتھ پٲٹھۍ تگہِ سُہ دِیہِ تِتھ پٲٹھۍ ودن باکھ جناب زینبس سۭتۍ۔ آز چھِ جناب زینب یتیٖم گٔمٕژ۔ أسۍ اَنون شفیع سُے تو۔ بیٚیہِ کُس اَنوُن شفیع؟ خۄدایا، أسۍ اَنون شفیع سُے۔ خۄدایا، بخش تہٕ، بخش تہٕ شفا۔ اے نرِ تُلوا أمِس مُسافِرس سۭتۍ۔ کربلایُک اسیرو شفیع مایہِ کربلا۔ یہِ جملہٕ وَنہٕ۔ اُمید چھم یَتھ جملس سۭتۍ گژھِ نہٕ مےٚ پیوٚن وَنُن، تُہۍ ؤتھِو نہٕ تھوٚد۔ مگر تِتھ پٲٹھۍ ؤتھۍزیو، ؤنۍزیو۔ بخش تہٕ خاک بنیا۔ بہٕ ہٮ۪مو تٔمۍ سُنٛد ناو، یۄس از خاک مٔلِتھ، یۄس از ودان چھِ، بابا، بابا زینب کس بابا، بابا زینب آسہِ نا شامس منٛز تنہا، بابا آز تہِ سۄے ظُلمہٕ لار، بابا۔ بیٚیہِ چھا یہِ شفیع، بیٚیہِ چھا یہِ شفیع مُسافِر جناب؟ ہیٚکوا بوٗزِتھ؟ بہٕ دِمہٕ سارنٕے عزادارن آوُر۔ یہِ ؤنِو نا أسیٖرو، یۄس کٔر بابٕنۍ مار۔ صلوات چھِ۔ اے یُس یُس عزادار بِہِتھ چھُ، ہر کس کٔرِو نا پننہِ جایہِ۔ آز آسہِ نا جنابِ زینب بابس زخمس لیلہٕ کران۔ آ مر گوٚو، بیٚیہِ چھا یہِ شفیع بے کس جان۔ یۄس کوٚر علی اکبرٕنۍ مار۔ قسم چھُے جناب زینب، ایرانُک ظلم ظٲلِم کھڑا۔ آیت اللہ سید مجتبیٰ صٲبُن سایہِ تھاو موجود۔ یہِ چھا یہِ شفیع مسافر جان۔ یۄس کوٚر عباسٕنۍ بیٚیہِ چھا یہِ شفیع مالِنۍ رۄژھ جان۔ یۄس کوٚر بابٕنۍ۔ بیٚیہِ چھا یہِ شفیع بکلر جان۔ یۄس کوٚر بابٕنۍ مار۔ بیٚیہِ چھا یہِ شفیع اسیٖر جان۔ اے مہرازا چھا کانٛہہ مجلس؟ بہٕ دِمہٕ یِمن مہرازن آلو، حضرت قاسم سٕنٛدٮ۪ن مہرازن آلو۔ یۄس کٔر مہراز قاسمٕنۍ مار۔ بوسہٕ دِوان بازوِ جناب زینب سلام۔ بابا، بوسہٕ کیٛازِ کھٮ۪وان بازو؟ یُس کوٗر یِمن بازوِ مُبارکن یِم زنجیٖر۔ بابا، مےٚ آسہِ نا عباس تہِ؟ دوٚپنَس، نا، اَے کوٗر، حضرت عباس تہِ آسہِ تھوڑا۔ اما آز شبس منٛز کیٛاہ ووٚن جناب زینب؟ آ، بابو، چھُ کورِ آسان۔ کورِ آسان، چھُ کورِ آسان۔ یقین چھُ پرٛٮ۪تھ کورِ مول آسان۔ چھُ کورِ آسان مول۔